گاشہِ برور کتھ چھِ ونان؟ دِیِو امیُک جواب تہٕ زیٖنِو نقد انعامات۔ امہِ سوالُک جواب میلہِ تۄہہِ أزکِسٕے ایپیسوڈس منٛز۔ آز دِمو أسۍ پانٛژن دوستن کیش پرائزز۔ السلام علیکم، تُہۍ چھِو وٕچھان مُنیٖر سپیٖکس فیس بُک پیج تہٕ بیٚیہِ چھِو اتھ سۭتۍ سۭتۍ مسٹر کٲشُر یوٗٹیوٗب چینلہِ پٮ۪ٹھ وٕنکیٚس تُہۍ یِم ویٖڈیو وٕچھان۔ دوستو، یہِ چھُ ییٚمہِ سیٖریٖز ہُنٛد ترٛیٚیِم ویٖڈیو تہٕ آز کرو أسۍ گاشس مُتعلق کتھ تہٕ وٕچھو گاش تیٚلہِ تہٕ آز۔ گاش۔ گاشٕچ تٲریٖخ چھےٚ واریاہ پرٛٲنۍ۔ اما پوٚز کٲشِرۍ روٗدۍ گاش حٲصِل کرنہٕ باپتھ واریاہن تہٕ مُختٔلِف چیٖزن سۭتۍ تجرُبہٕ کران۔ لٔش زالنس سۭتۍ شروٗع گوٚمُت گاش حٲصِل کرنُک یہِ سفر چھُ وٕنکیٚس موٗجوٗدٕ وقتس منٛز ماڈٲرٕن تہٕ آٹومیٹک LED بلبن تام ووتمُت۔ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ بوٗزمُت گاشہِ برٛارِ مُتعلق۔ گاشہِ برٛٲر چھِ تَتھ تھٔدِس بالَس وَنان یُس ہٲروَن طرفہٕ چھُ تہٕ اَتھ چھُ ساروی کھۄتہٕ گۄڈٕ آفتابُک گاش پٮ۪وان تہٕ ساروی کھۄتہٕ ژیٖرۍ چھُ اَتہِ آفتاب لوسان۔ گۄڈٕ ٲسۍ لُکھ لٔش زٲلِتھ پننٮ۪ن پارٮ۪ن گاش کران تہٕ اَمہِ پتہٕ گوٚو ژانٛگیُک سفر شروٗع۔ ژونٛگ اوس سُہ کتریوٗ بانہٕ آسان یَتھ منٛز کٲشُر یا کھٮ۪نہٕ تیٖل ترٛاونہٕ پتہٕ کینٛہہ دَجہِ کھنٛڈا ترٛٲوِتھ تَتھ ژُکھ اوس یِوان دِنہٕ تہٕ تَمہِ پتہٕ اوس گرس یِوان گاش کرنہٕ۔ اما پوٚز اورٕ یور نیرنہٕ وِزِ گاش حٲصِل کرنہٕ باپتھ ٲس یِوان استعمال کرنہٕ درٛیٖڈ یا لچھِ بُڈُر۔ یہِ اوس یِوان ڈنڈس پٮ۪ٹھٕ بۄہرِ ٹھیلہٕ ولنہٕ تہٕ تٔتھۍ اوس یِوان میٚژِ تیٖل چھکنہٕ۔ میٚژِ تیٖل چھکنہٕ پتہٕ ٲسۍ یِہے لچھِ بُڈُر یِوان استعمال کرنہٕ۔ تہٕ أتھۍ دورس منٛز گاش حٲصِل کرنہٕ باپتھ کوٚر کٲشرٮ۪و اکھ نوٚو آلہٕ ایجاد، یتھ میٚژِ تیٖل بٔتۍ ٲسۍ ونان۔ یہِ بٔتۍ ٲسۍ آسان ژکہِ شیٖشوٗ بٔتۍ، تٔتھۍ اوس یِوان زدٕ کٔرِتھ سۄیتھ منٛز ترٲوِتھ میٚژِ تیٖل ترٛاونہٕ پتہٕ ژُکھ دِنہٕ، تہٕ یہِ میٚژِ تیٖل بٔتۍ تہِ ٲس گاش فراہم کران۔ أتھۍ دورس منٛز آیہِ برونٛہہ کُن لالٹیٖن تہٕ بیٚیہِ آیہِ چھتہٕ گیٖر، تہٕ یِمن چھتہٕ گیٖرن سۭتۍ سۭتۍ ٲس میٚژِ تیٖل بٔتۍ تہِ۔ میٚژِ تیٖل بتہِ آسہٕ آسان ٹیٖنو تہِ بٔنِتھ۔ کٔشیٖرِ منٛز روٗد واریاہس وقتس میٚژِ تیٖل گیسن ہُنٛد تہِ چلن۔ یِم میٚژِ تیٖل گیس ٲسۍ نہٕ پرٛٮ۪تھ کُنہِ گرس منٛز آسان، یِم ٲسۍ پننہِ وقتٕکۍ سٹیٹس سِمبل۔ اما پوٚز ییٚلہِ گامس منٛز کٲنٛسہِ گرس خانٛدر اوس آسان، تتھ خانٛدرس منٛز ٲسۍ گامٕکۍ سٲری میٚژِ تیٖل گیس جمع یِوان کرنہٕ۔ یُتُے یوت نہٕ حظ کینٛہہ، بۄہرِ ٹھیلہٕ ٲسۍ اَنان تہٕ سُہ ٲسۍ وَلان لورِ بَجہِ، تٔتھۍ ٲسۍ میٚژِ تیٖل بوتل کھنٛڈ چھَکان، پَتہٕ ٲسۍ تٔتھۍ اَتھ گاشَس تَلہٕ بَتہٕ کھٮ۪وان، سالرَن ٲسۍ بَتہٕ دِوان، بیٚیہِ ٲسۍ لٔش تہِ زالان، یِتھَے پٲٹھۍ ٲسۍ لَچھِ درٛیر بَنان، سۄے ٲسۍ تھاوان لورِ تِہرِس کُن، تہٕ پَتہٕ اوس تٔتھی لُکَس 200، 100 بَتہٕ کھٮ۪وان۔ تہٕ واتان واتان وٲتۍ أسۍ سَنَس 2000س آس پاس۔ اتھ سنس منٛز گوٚو نوٚو اکھ چیٖز مُتعارف گاش حٲصِل کرنہٕ باپتھ، یتھ زن کٲشِر ہینڈی گیس ونان ٲسۍ، یُس زن LPG gases پٮ۪ٹھ چلان اوس۔ اتھ اوس باضٲبطہٕ پٲٹھۍ مینٹل یِوان لاگنہٕ۔ وٕنکیٚس چھِ أسۍ سنہٕ 2021س منٛز۔ یتھ دورس منٛز چھِ گاش حٲصِل کرنٕکۍ بسیار سامان۔ سولر لایٹو پٮ۪ٹھٕ آٹومیٹک LED لایٹن تام چھِ أسۍ گرن منٛز استعمال کران۔ تہٕ وٕنکیٚس اگر أسۍ گرو نٮ۪بر نیران چھِ تہٕ أسۍ چھِنہٕ لایٹ سۭتۍ تُلان کینٛہہ، تِکیازِ موبایل لایٹ چھِ أسۍ وٕنکیٚس استعمال کران مُتبٲدِل تتھ لچھِ بُڈرِس، یُس پتھ کالہِ لُکھ ڈنڈس پٮ۪ٹھ تھٲوِتھ اورٕ یور نیران ٲسۍ۔ اتھ سۭتۍ سۭتۍ ونو تۄہہِ ییٚمہِ لفظٕچ تہِ زان زِ گاشہِ برور چھِ ونان آفتاب کِس گاشس۔ تہٕ مےٚ چھِ وۄمید أزیُک ایپیسوڈ تہِ آسہِ تۄہہِ پسند آمُت، تہٕ یِم ایپیسوڈ زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونہٕ باپتھ کٔرِو اَسہِ تُہۍ مدد، یِمن پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر کٔرِتھ۔ ییٚلہِ تُہۍ شیئر کٔرِو، تیٚلے واتہِ یہِ واریاہن زیادٕ لُکن تام۔ تہٕ أسۍ چھِ یژھان زِ کٲشُر گژھِ پرموٹ گژھُن، کٲشُر کلچر گژھِ بیٚیہِ اَکہِ لٹہِ رِوایِو گژھُن۔